حظ ییٖژاہ ییٚتہِ یہِ بٮ۪ڈ مکان خٲطرٕ تہٕ اَتھ حظ چھِ یَپٲرۍ یہِ اٮ۪ل ٹی کاسَس اَتھ حظ آو یہِ پیٖٹھ بٮ۪ڈَس یا بہٕ حظ اوسُس وَنان گورمٮ۪نٛٹَس تہِ ڈٲلۍ تہٕ یِم چھِنہٕ کَران توجہ کِہیٖنۍ اَتھ کُن. وۄنۍ ییٚلہِ لون مِلان تِم چھِ دَپان اَسہِ دِیِو نَقٕد رۄپیَس 20,000 تہٕ اَدٕ وٕچھ مےٚ تیٚلہِ کیٚنٛہہ نَتہٕ کیٚنٛہہ کَرُن تِمَن چھِ دیُن تیٚلہِ اگر نہٕ اَتھ کانٛہہ تُلہِ تیٚلہِ چھِ مےٚ تِمَن دیُن. وۄنۍ کُس ہیوٗ بَچہِ تھاوَن بہٕ بنٛد تہٕ بہٕ دِمہٕ لون مینَن سُہ. اَسہِ وٲتۍ ؤری 20 یوٚتَن بَسان یا 25 بَسان مگر اَسہِ وَنیو وٕنیُک تام واریاہہِ لَٹہِ وَنیو اَسہِ سُہ چھِ کاہ ساس کھۄپٲٹھۍ یہِ تُلۍتو یوٚتَتھ. اَسہِ چھُنہٕ واگُزارا بیٚیہِ گژھنَس کُنہِ جایہِ, نہ چھُ زٔمیٖنٕے, نہ چھُ زِراعتٕے تہٕ نہ چھُ کانٛہہ چیٖزٕے. یَتھ چھِ جگہ یا کھالتہٕ سَڑکہِ نَتہٕ کھالتہٕ بَنٛڈٕ پیٖٹھۍ. اَسہِ بقایا چھِ سُہ دِتھ یَتھ چھُ 30 گَرٕ, یِمَن 30 گَرَن چھُ سارنٕے یہِ مُضِر, یہِ چھُ سٮ۪ٹھاہ مُضِر. مگر مےٚ چھُ پانَس وٕنکٮ۪نَس یہِ أکِس مکانَس چھُ مکانہٕ پیٖٹھۍ تہٕ بیٚکِس چھُ کَنہٕ تٔلۍ, لِہٰذا اگر یَتَس سُہ دِتھ کینٛہہ ہیوٚر بۄن آسہِ أسۍ چھِ موٗجوٗد گورمٮ۪نٛٹَس کَران گُزٲرِش کہِ اَسہِ بَچہِ عیال اگر اَسہِ یہِ تُلان یہِ پیٚیہِ 2-3 لَٹہِ پیٚیہِ یہِ ؤسِتھ. کانٛہہ خیالا کوٚر نہٕ یَتھ منٛز مےٚ ہَمساے گٔے پَتہٕ تِمَن نادَس یورَے یہِ تُلۍتو تہٕ بَچہِ لَجے یَتھ سۭتۍ پاورَس کۄکَر موٗدۍ یَتٕتۍ. منٛز رٲژ پیوٚو یہِ پیوٚو منٛز رٲژ تہٕ پَتہٕ ییٚمہِ ساتہٕ أسۍ تِمَن نِش یورٕ وٲتۍ اَدٕ ژوٚٹ تِمو تَتہِ پاوَر, اَدٕ ہیٚکہِ أسۍ نٮ۪بَر نیٖرِتھ.